السلام علیکم ناظرین، خبرنامہٕ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر مدثر احمد چونچہِ۔ گۄڈٕنِچن خبرن پٮ۪ٹھ اکھ نظر۔ راتھ مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان آمُت رٹنہٕ زِ ووٚنمُت چھُن، یُس تہِ یتھ ماہِ رمضان کِس رٮ۪تس منٛز شیطٲنی تہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز مخالفت کرِ، سُہ ہسا یی بوٚڑ بار جُرم ماننہٕ۔ تٔمِس یِن 4 ؤری سزا تہٕ ترٛےٚ ٹھوٗل تہٕ ترٛےٚ لتہٕ والنہٕ۔ یپٲرۍ مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت رٹنہٕ، یتھ اندر تٔمۍ احتجاج چھُ کوٚرمُت کوٹس اندر زِ ووٚنمُت چھُن، انتظامی کمیٹی چھُس بہٕ گُزٲرِش کران، یُہُس ماہِ رمضان کِس رٮ۪تس تھٲیِو سا حمام بنٛد، تِکیازِ کہِ اتہِ چھِ گژھان واریاہ شیطٲنی تہٕ بیٚیہِ چھِ اتہِ چلان سنیپ چیٹ۔ اتھ پٮ۪ٹھ یی بین واریاہن لگاونہٕ، یُس تہِ سنیپ چیٹ کرِ استعمال، تٔمِس یِن ژور FIR درج کرنہٕ۔ خبرٕ تفصیٖل سان پیش۔ تۄہہِ پاوٕ ژٮ۪تس پٔتمہِ کینٛژھو رٮ۪تو پٮ۪ٹھ اوس مدثر احمد چونچہِ صٲبن یہِ ووٚنمُت زِ کوٚرمُت اوسُن بیان، ہر گھر میں لڑائی جاری ہے، تتھ منٛز آستا ہے نۄش تہٕ ہش آستا ہے۔ مگر ہش تہٕ نۄش لڑایہِ ہُنٛد سیٖزن مۄکلیو۔ یِمن 3 رٮ۪تن منٛز چھِ آسان یِمن واریاہن کینٛژن چیٖزن ہُنٛد خیال تھاوُن۔ اڑیو پھاٹنٲے اکھ أکِس دٮ۪گٕلۍ تہٕ لیٚجہِ تہٕ کنٛز ؤتھۍ اکھ أکِس کلس پٮ۪ٹھ۔ یتھ اندر مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت برونٛٹھ کُن زِ ووٚنمُت چھُن، یتھ گرس منٛز یِم کانٛڈ آسن گٔمٕتۍ یِمن 3 رٮ۪تن، اگر تتھ منٛز لڑکہٕ سُنٛد اتھٕ آسہِ، سُہ ہسا یی زنان راجُک چیئرمین صٲب بناونہٕ۔ خبرٕ تفصیٖل سان پیش۔ یپٲرۍ مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت راتھ رٹنہٕ، 3 بجہِ تہٕ 4 منٹ تہٕ 3 ملی سیکنڈن پٮ۪ٹھ آمُت طے کرنہٕ زِ ووٚنمُت چھُن، اگر مےٚ پانس پانے ناو تھٲے مدثر احمد گازر، مدثر احمد چونچہِ، مدثر احمد ٹھیلہٕ، مدثر احمد ؤٹ، ایٹ the rate of کیٛاہ کیٛاہ تھوٚو مےٚ پانس ناو، لُکھ نہ سا گژھن امہِ ناوٕ کہِ وجہ سۭتۍ مےٚ ذلیٖل کرٕنۍ کینٛہہ تہِ۔ یُس تہِ یہِ حرکت کرِ، سُہ ہسا یی مُجرم قرار دِنہٕ۔ یپٲرۍ چھُ مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت رٹنہٕ زِ ووٚنمُت چھُن، اگرے کانٛہہ بیڈ کمنٹ چھُ کران، تمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ تہِ فرق۔ مگر کینٛژھو چھُ کمنٹ کرِمٕژ تِم تہِ، یِمو ووٚنمُت چھُ کمنٹن اندر یِمن ٹِک ٹاک مولوین تہٕ بیٚیہِ ؤنِو یِمن کرٛٹہٕ مولوین پٮ۪ٹھ کانٛہہ سانگ۔ اتھ کتھِ پٮ۪ٹھ جواب دِنہٕ خٲطرٕ تیار مدثر احمد چونچہِ، سانگ یی نہٕ توٚتتھ تامتھ کِہیٖنۍ بناونہٕ، یوٚتتھ تامتھ نہٕ أسۍ پانہٕ ٹِک ٹاک مولوی ضبط کروکھ، چاہے سوشل میڈیا کہِ تھرو، چاہے یِتھ پٲٹھۍ رٹوکھ، تِمن پٮ۪ٹھ ہسا یی صحیح تہٕ صحیح کاروٲیی کرنہٕ۔ یپٲرۍ یہِ بیان تہِ آمُت رٹنہٕ کالہٕ 3 بجہِ تہٕ 2 منٹ، یتھ اندر مدثر احمد چونچہِ صٲبن چھِ یہِ کتھ ؤنمٕژ، ماہِ رمضان چھُ یِنہٕ وول، ممبر شریفس پٮ۪ٹھ کھٲلِوُن سُہ مولوی، ییٚمِس مولویَس پٮ۪ٹھ واریاہَن آسہِ بھروسہٕ۔ تِم مولوی گژھن نہٕ کھسٕنۍ کینٛہہ، یِمن مولوین نہٕ پتہ آسہِ کِہیٖنۍ، یِم مولوی 4 دۄہن درسگاہ گٔژھِتھ پٲنٛژمہِ دۄہہِ بیٚیہِ تِمے کانٛڈ کٔرِتھ، تِم مولوی گژھن نہٕ کھسٕنۍ ممبر شریفس پٮ۪ٹھ کینٛہہ۔ یہِ ہسا چھُ بوٚڑ بار جُرم یِوان ماننہٕ۔ خبرٕ تفصیٖل سان۔ یپٲرۍ مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت رٹنہٕ زِ ووٚنمُت اوسُن، مےٚ ہسا ٲس کنٹرورسی پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ چلان جنابِ امریش پوری صٲبس سۭتۍ، پلس مودیَس سۭتۍ، پلس عمر عبداللہس سۭتۍ، پلس کیٛاہ سا اوس تتھ منٛز التجا مفتی تہٕ محبوبہ مفتی تہِ یِوان، یتھ اندر تتھ منٛز فیاض سکارپیو ڈپٹی سرپنچ تہِ اوس یِوان، یوگی اننت ناگ، پلس فاروق عبداللہ، پلس بابو بیا۔ اور مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت برونٛٹھ کُن، یِم تہِ میٲنِس ناوس پٮ۪ٹھ وٕنکیٚس ٹسنہٕ چھِ نیٚبرٕ کنہِ ژٹان، چاہے دُکان پینجن پٮ۪ٹھ، چاہے نیٚبرٕ کنہِ کۄلہِ منٛز ژٔٹۍتن ٹسنہٕ، مجھے فرق نہیں پڑتا ہے، کیونکہ میں تو اسی کے لیے کام کرتا ہوں۔ یپٲرۍ مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت أتی سۭتۍ سۭتۍ رٹنہٕ زِ ووٚنمُت چھُن، یُس تہِ مےٚ بیڈ کمنٹ آسہِ کران، چاہے ٹسنہٕ ژٔٹۍتن، چاہے کیٛاہ کٔرۍتن، مجھے فرق ہی نہیں پڑے گا، کیونکہ میں تو اسی لیے یہ کام کرتا ہوں۔ یپٲرۍ چھُ مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت رٹنہٕ، مےٚ چھِنہٕ توے لایک تہٕ شیئر کران کینٛہہ، کیازِ وُنہِ چھُس بہٕ لۄکُٹ یوٗٹیوٗبر۔ چلو، أتھۍ سۭتۍ ووت نۄمن خبرن ہُنٛد یہِ بُلٹن اند۔ اگر تۄہہِ خبر پسند آیوٕ، تیٚلہِ چھُ تۄہہِ لایک تہٕ شیئر کرُن۔ اگر نہٕ وۄنۍ تۄہہِ آیوٕ، تیٚلہِ تہِ چھُ لایک کرُن، تِکیازِ کہِ لایک کرنہٕ سۭتۍ گژھِ نہٕ تۄہہِ تہِ کِہیٖنۍ۔ اگرے ژٕ آسکھ یوٗٹیوٗبر ہا یوٗٹیوٗبر، بہٕ کرے ژےٚ سپورٹ۔ چلو، مِلو بیٚیہِ کُنہِ مۄنگرِس پٮ۪ٹھ، توٚتام چھُ تۄہہِ السلام علیکم۔